بہٕ وَنہٕ تۄہہِ قرآنِ مجیدٕکۍ زٕ مقصد، أتھۍ پٮ۪ٹھ کَرٕ بہٕ اختتام انشاءاللہ۔ گۄڈٕنیُک مقصد یُس قرآنِ مجیدُک چھُ، قرآنِ مجید چھُ لوٗکن ہٕنٛدٮ۪ن عقایدن کران اصلاح۔ وۄنۍ کوٗتاہ چھُ ضروٗری، وۄنۍ کوٗتاہ چھُ ضروٗری یہِ قرآن؟ قرآنِ مجیدس سۭتۍ بڑٲیِو پنُن تعلق۔ لوٗکن ہٕنٛدۍ عقاید اگر کانٛہہ درست چھُ کران، سُہ چھُ قرآن، سُہ چھُ قرآنِ مجید کران۔ اور یہِ چھُ یِمو تمام شرکیاتو نِش، تمام خرافاتو نِش، تمام بدعاتو نِش پاک کران یِہوٚے قرآن۔ نمبر 2، امہِ سۭتۍ چھِ سانہِ عبادتہٕ درست گژھان۔ یِم أسۍ عبادت کران چھِ، تِم عبادتہٕ چھِ ییٚمہِ قرآنِ مجید گژھان درست۔ اللہ تعالیٰ دِیِن اَسہِ قرآنِ مجید پرنُک توفیق۔ امہِ سۭتۍ چھُ قرآنِ مجید پرنہٕ سۭتۍ سٲنۍ اخلاق، سون کردار، سون تزکیہ نفس چھُ امہِ قرآن سۭتۍ گژھان۔ از کرو وعدٕ انشاءاللہ، یتھ مجمس منٛز گژھن اکھ کھڑا، اکھ گژھن یتھ مجمس منٛز کھڑا، یُس یہِ ونہِ، مولوی صٲب، مےٚ نہ حظ چھُنہٕ پٔتمٮ۪ن 11 رٮ۪تن منٛز اکھ کوتٲہی تہِ گٔمٕژ۔ گٔژھِو حظ اکھ کھڑا۔ یُس یہِ ونہِ، مےٚ چھُنہٕ پٔتمٮ۪ن 11 رٮ۪تن منٛز اکھ کوتٲہی تہِ گٔمٕژ، اکھ غلطی تہِ گٔمٕژ، چھا کانٛہہ؟ أسۍ چھِ سٲری خطا کار۔ کُنہِ ساتن گوٚو میانہِ زیٚوِ اَپُز، کُنہِ ساتن کٔر مےٚ غیبت، کُنہِ ساتن کٔر مےٚ چُغل خوری، کُنہِ ساتن کوٚر میانیو اَتھو غلط، کُنہِ ساتن کوٚر میانیو چشمو غلط، کُنہِ ساتن پٔکۍ میٲنۍ کھۄر غلط کامٮ۪ن کُن۔ رۄبا، أسۍ چھِ چانہِ دربار کران زارٕ پار۔ پروردگارا، اَسہِ چھِ چٲنِس رحمتس پٮ۪ٹھ نظر۔ رۄبا، اَسہِ چھِ چٲنِس رحمتس پٮ۪ٹھ نظر۔ رۄب فرماوان، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ، لا تقنطوا من رحمت اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، میانٮ۪ن بندن ؤنِو تُہۍ، یِمو تہِ پننٮ۪ن نفسن پٮ۪ٹھ اسراف کوٚر، زیادتی کٔر، یُتھ نہٕ رۄب سٕنٛدِ رحمت نِش نا اُمید گٔژھِو۔ نظر کتھ پٮ۪ٹھ چھِ اَسہِ؟ نظر چھِ اَسہِ رۄب سٕنٛدِس کریم آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس رحیم آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس سمیع آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس بصیر آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس غفور آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس رحیم آسنس پٮ۪ٹھ۔ رۄب فرماوان، اگر کٲنٛسہِ مُسلمانس، کٲنٛسہِ میٲنِس عزیزس کۭتۍ گۄناہ تہِ آسن، ؤلِو یِیِو سٲری اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ رۄب چھُ فرماوان، ان اللہ یغفر الذنوب جمیعا، اللہ تعالیٰ چھُ سانٮ۪ن تمام گۄناہن کران مغفرت۔ رۄبس کرو دعا، پروردگارا، گۄناہ چھی اَسہِ، أسۍ چھِ پننہِ گۄنہُک کران اعتراف، أسۍ چھِ پننہِ جُرمُک کران اعتراف، مگر رۄبا، ژٕ چھُکھ نا بخشن وول رۄب، ژٕ چھُکھ نا پننٮ۪ن بندن پٮ۪ٹھ رفیق رۄب، رۄبا، ژٕ چھُکھ نا پننٮ۪ن بندن پٮ۪ٹھ شفیق رۄب۔ پروردگارا، اَسہِ یُتھ بندٕ پزِ بنُن، تِتھۍ چھِنہٕ أسۍ ہٮ۪کان بٔنِتھ۔ اَسہِ چھِ ایٖمانس اندر کمزوری، اَسہِ چھِ اخلاقن اندر کمزوری۔ پروردگارا، سانٮ۪ن تمام گۄناہن کر مغفرت۔ رۄبا، سانٮ۪ن تمام گۄناہن کر مغفرت۔ پروردگارا، دعا چھُسے کران، یِمو میانیو، یِمو بزرگو تہٕ عزیزو یتھ درسگاہ محمدیس مدد کوٚرُے، تعاوُن کوٚرُے، رۄبا، یِمن کر رزقس اندر وسعت عطا۔ رۄبا، یِمن کر رزقس اندر وسعت عطا، یِمن کر رزقس اندر خٲرٕے خٲر عطا۔ واجب الاحترام، گرامی قدر، محترم و مکرم استاد زبیر یاسین المدنی صاحب حفظہ اللہ، محترم و مکرم استاد الشیخ دکتور ریاض احمد وانی المدنی حفظہ اللہ، محترم و مکرم ناظم تبلیغ تحصیل بجبہاڑہ محترم مشتاق احمد سلفی صاحب، استاد معہد الہدیٰ لتعلیم البنات ہرناگ محترم عرفان احمد ڈار صاحب حفظہ اللہ، ذی عزت بزرگ محترم عبدالرزاق صاحب حفظہ اللہ و محترم و مکرم شمس الدین صاحب حفظہ اللہ و استاد درسگاہ ہذا محترم عبدالمصور صاحب و محترم ارشاد صاحب، دیگر ذمہ داران و اعیان، ذی عزت بزرگو، سانیو ٹاٹھیو، عزیز تہٕ شفیق نوجوان۔ اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن تُہۍ تہٕ أسۍ از یتھ انتہٲئی اہم تہٕ رٕژِ مجلس اندر پانہٕ ؤنۍ یِکوٹے جمع کٔرۍ۔ اللہ رب العزت کٔرِن تُہُنٛد تہِ سون تہِ یتھ جایہِ سمُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، آز چھُ انتہٲئی مسرت، خوشی تہٕ شادمٲنی ہُنٛد دۄہ، کہِ آز کوٚر کینٛژھو سانیو ہمشیرو، کینٛژھو سانیو بچیو یتھ مسائی درسگاہس اندر رۄب سُنٛد کلام پننِس سینس اندر جمع۔ یِمو کوٚر قرآن مجید حفظ، اور حفاظن چھِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمومُت، یِم چھِ اہل اللہ و خاصۃ اللہ۔ یِہٕنٛز عظمت، یِہٕنٛز فضیلت، یِہٕنٛز اہمیت، یہِ ووتوٕ تۄہہِ آز ظہر پٮ۪ٹھ بوزان۔ گرچہ یہِ پروگرام مغربسٕے تام اوس، مگر وقتٕچ تنگ دامنی تہٕ بیٚیہِ علماء کرامن ہٕنٛز آمد، یہِ ٲس تقاضہٕ کران، ہنا ما پکہِ اسہِ مجلس مغرب پتہٕ تہِ کینٛژن منٹن۔ زیادٕ وقت نِمو نہٕ کینٛہہ۔ اسہِ چھُ انتہٲئی دوٗر تہِ واتُن، یپٲرۍ چھُ عشاء بعد کلاسس اندر تہِ واتُن۔ اتھ معاملس اندر کرو رۄبس دعا، یِم تہِ تُہۍ آز ظہر پٮ۪ٹھ وُنِس تام یتھ مسجد شریفس اندر یِمن بچن ہٕنٛدِ حوصلہٕ افزٲیی خٲطرٕ بِہِتھ چھِو، اللہ تعالیٰ کٔرنو اتھ نعم البدل عطا۔ یِمو تہِ امہِ خٲطرٕ محنت کٔر، یِمو تہِ امہِ خٲطرٕ تگدو کٔر، یِمو تہِ امہِ خٲطرٕ کانٛہہ کوٗشش کٔر، اللہ تعالیٰ کٔرِن تِہنٛز سُہ کوٗشش، تِہنٛز سُہ تگدو، تِہنٛز سُہ محنت پننہِ دربار قبوٗل۔ آز میلیو حوصلہٕ اسہِ، آز میوٗل اسہِ انتہٲئی حوصلہٕ۔ ییٚتہِ دُنیٲیی تعلیٖم کِس میدانس اندر سانہِ ہمشیر آز کل برونٛٹھ پکان چھِ، تتہِ چھِ دینی تعلیٖمس اندر تہِ سانہِ ہمشیر وٕنکیٚنس انتہٲئی زیادٕ محنت کش لبنہٕ یِوان۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے حفاظت، یِمو یتھ درسگاہس اندر حفظ کوٚر۔ یتھ جایہِ کوٚر محترم مشتاق صٲبن اکھ چیٖز عرض کہِ یِنہٕ وٲلِس ؤریَس اندر اگر اللہ تعالیٰ ہن زندگی تھٲو، یِم تہِ حفاظ یِمن درسگاہن منٛز نیران آسن، یِمن آسو اختبار، یِمن آسو امتحان کران۔ چھُ یہِ ٹھیٖک؟ واریاہ اصل۔ امہِ خٲطرٕ لگہِ یِمن تہِ تھوڑا ہٮ۪س کہِ اسہِ کوٚر قرآن مجید حفظ، وۄنۍ چھُنہٕ اسہِ یہِ مُشراوُن کینٛہہ۔ اگر نہٕ قرآنس سۭتۍ پنُن تعلق جوٗڑ اسہِ، اگر نہٕ قرآن کریٖمس سۭتۍ اسہِ پنُن رشتہٕ مضبوٗط کوٚر کینٛہہ، یہِ نیرِ سانیو دِلو منٛز بیٚیہِ واپس۔ گویا ییٚمۍ کٲنٛسہِ شخصن، ییٚمۍ کٲنٛسہِ اللہ تعالیٰ سٕنٛدۍ بندن یا بندی یہِ قرآن مجید حفظ کوٚر، پتہٕ تھووُن نہٕ تعلق اتھ قرآنس سۭتۍ، یہِ چھُ أمۍ سٕنٛدِ دِلہٕ منٛز نیران۔ یہِ بوزنایہِ قرآن، أمِس چھُ یہِ جمع۔ اور اشارٕ آو کرنہٕ، بہٕ کرٕ یِمن تمام تقاریرن ہُنٛد خلاصہٕ۔ اشارٕ آو کرنہٕ کہِ قرآن مجید پرنہٕ پتہٕ چھُ ضروٗری أسۍ کرو قرآن مجیدس اندر تدبر تہِ، تفکر تہِ۔ نتہٕ اگر تدبر تہٕ تفکر ورٲے أسۍ قرآن بوزنو، سُہ چھُ ریڈیو تہِ بوزناوان۔ ریڈیو تراو ژٕ یَلہٕ، موبایل تراو یَلہٕ، یہِ تہِ چھُ قرآن بوزناوان۔ کانٛہہ تدبر نہٕ، کانٛہہ تفکر نہٕ، کانٛہہ سونٛچ نہٕ، کانٛہہ فہم نہٕ۔ گویا ضروٗرت چھِ اَسہِ یِمن چیٖزن ہٕنٛز، أسۍ روزو یِمن چیٖزن پٮ۪ٹھ کاربند۔ یہِ درسگاہ یُس یتھ مرہٲمِس اندر چھُ، یتھ اندر تہِ چھُ شاید بینرس لیکھِتھ حدیث، "خیرکم من تعلم القرآن وعلمہ"۔ تۄہہِ منٛز چھُ خٲر وول سُے، ییٚمِس خٲر وول وَنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کتھِ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، سُہ چھُ خٲر وول یُس قرآن ہیٚچھِ، بیٚیہِ باقین ہیٚچھنایہِ۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل و کرم۔ یتھ جایہِ چھِ ہیٚچھناون وٲلۍ تہِ، یتھ جایہِ چھِو تُہۍ ہیٚچھن وٲلۍ تہِ۔ اللہ تعالیٰ کٔرِن تُہُنٛد ہیٚچھُن قبوٗل، یِمن علماء کرامن ہُنٛد ہیٚچھناوُن قبوٗل۔ ضروٗرت چھِ اَسہِ یتھ دورس اندر یِتھی درسگاہ گژھن فی کُنہِ جایہِ قٲیِم گژھٕنۍ۔ راتھ ٲسۍ أسۍ الکلیۃ السلفیہ للبنینس اندر چھُ جمعیت اہل حدیث جموں و کشمیرن اکھ حفظُک مرکز کوٚرمُت قٲیِم، مرکز تحفیظ القرآن۔ القرآن الكريم، مرکز ابن مسعود لتحفیظ القرآن الكريم وعلومه۔ یہِ چھُ یِمو قٲیِم کوٚرمُت۔ راتھ گٔے تَتہِ بچن دستار بندی۔ راتھ درٛاو گۄڈٕنیُک حٲفظ ییٖتِس کم وقتس منٛز، ییٖتِس کم وقتس منٛز درٛاو راتھ گۄڈٕنیُک حٲفظ، ییٚمِس راتھ الکلیۃ السلفیہ للبنینس اندر دستار بندی گٔے۔ لۄکٹیو لۄکٹیو بچو آسہٕ کٔرمٕژ پانٛژھ پار، اڑیو 10 پار، اڑیو 15 پار، اڑیو 20 پار۔ اور ادارن کوٚر نہٕ یتھ سۭتۍ ناانصٲفی۔ تتہِ چھِ أڑۍ بچہِ تِم لۄکٕٹۍ لۄکٕٹۍ، یِم دستار بندی ہٕنٛدۍ اہل ٲسۍ، مگر دوٚپُکھ، ادارن دوٚپ، نہ، ییٚلہِ یِم مکمل کرن، أتی کروکھ دستار بندی۔ اڑٮ۪ن چھُ محترم ریاض صٲب 29 سپار حفظ، کِہیٖنۍ کٔرہکھ نہٕ دستار بندی۔ اڑٮ۪ن چھُ 28 سپار حفظ، کِہیٖنۍ کٔرہکھ نہٕ دستار بندی۔ اسہِ دوٚپ، أسۍ دِمون عوامس سُے حٲفظ یُس مکمل حٲفظ آسہِ۔ یِمو سانیو ہمشیرو تہِ کوٚر حفظ، الحمدللہ، یِم چھِ مکمل حافظہ۔ یِہُنٛد استاد محترم، محترم عبدالمصور صٲب اوس ییٚتی، اور بیٚیہِ چھُ محترم ارشاد صٲب۔ أمۍ سُنٛد وَنُن چھُ کہِ یِمن چھِ ہمشیر درٛامٕژ پٔتمہِ لٹہِ، رۄب کٔرنس مغفور مرحوم۔ اللہ تعالیٰ کٔرنس کروٹ کروٹ جنت عطا۔ ییٚتہِ چھُ استاد تۄہہِ ارشاد صٲب تہِ، بیٚیہِ چھُ عبدالمصور۔ مگر بہٕ چھُس دپان، ڈسٹرکٹ اسلام آبادس اندر چھُ یِوان یہِ مرحمہ، یہِ چھُ تحصیل بجبہاڑہ مشتاق صٲبنِس تحصیلس سۭتۍ۔ مگر یہِ کوٗتاہ اللہ تعالیٰ سُنٛد فضل چھُ، ییٚمۍ قرآنِ کریٖمن چھِ جوٗڑمٕتۍ أسۍ پرٛٮ۪تھ طرفہٕ أسۍ مُسلمان۔ سُہ چاہے اسلام آبادُک آسہِ، سُہ چاہے نارتھُک یا بیٚیہِ کُنہِ چیٖزُک، بیٚیہِ کُنہِ جایہِ ہُنٛد آسہِ، ییٚمۍ چیٖزن چھِ أسۍ جوٗڑمٕتۍ۔ ییٚلہِ تۄہہِ آز یتھ درسگاہس کریڈٹ دِتوٕ، تیٚلہِ دِمہٕ بہٕ کریڈٹ آز بیٚیہِ۔ یہِ سورُے کریڈٹ چھُ گژھان اُستادس۔ اُستاد سُنٛد کریڈٹ چھُ گژھان اُستاد سٕنٛدٮ۪ن اُستادن۔ محترم عبدالمصور صٲب کتہِ چھُ؟ کتہِ حض چھُ یہِ؟ محترم عبدالمصور صٲب چھُ اَسہِ یتھ جایہِ۔ أمۍ چھُ حفظ کوٚرمُت دارالقرآن و سنہ سترینہ کنگن گاندربلس منٛز۔ اللہ تعالیٰ سٕنٛدِ اذنہٕ تہٕ فضلہٕ سۭتۍ گاندربل منٛز درٛاو عبدالمصور۔ یہِ ووت کیٛاہ کِس وَنان؟ مرحمہ کِس علاقس منٛز۔ سنگم ووت۔ تتہِ کوٚر أمۍ، تتہِ رٔٹ أمۍ پننٮ۪ن اساتذن نِش تعلیٖم۔ گویا أمۍ سُنٛد یہِ تعلُم، أمۍ سُنٛد یہِ ہیٚچھناوُن، یہِ چھُ صدقہ جاریہ أمِس تہِ تہٕ بیٚیہِ أمۍ سٕنٛدٮ۪ن وۄستادن تہِ چھِ آز۔ الحمدللہ رب العالمین۔ گویا ییٚتہِ أسۍ کریڈٹ دِمو یتھ درسگاہس تہِ، تتہِ چھُ تِمن اُستادن تہِ کریڈٹ۔ مشتاق صٲبن کوٚر یِمن دۄن صاحبن ہُنٛد ذِکر، یِم مےٚ سۭتۍ آیہِ آز۔ یِم آیہِ نہٕ مےٚ سۭتۍ تہِ، بلکہِ بٕے آوُس یِمن سۭتۍ۔ یہِ حض یہِ محترم عبدالرزاق صٲب، ییٚمہِ ساتہٕ اَسہِ ایڈمِشن چھُ گوٚمُت 2002 منٛز الکلیۃ السلفیہ للبنینس منٛز، مےٚ پانس محترم مشتاق صٲب ہٮ۪تھ، مےٚ چھُ تَمہِ ساتہٕ ایڈمِشنُک فیٖس چھُ دیُتمُت محترم عبدالرزاق صٲبس اَتھِ۔ محترم عبدالرزاق صٲب، پٔتمیو قریباً قریباً 40 ؤریو پٮ۪ٹھ چھِ یِم ییٚمے دیٖنٕچ خدمت کران۔ چاہے کاکُد لیکھِ، چاہے أمۍ سُنٛد قلم پکہِ، چاہے أمۍ سٕنٛدۍ قدم پکن، چاہے أمۍ سٕنٛز زٮ۪و پکہِ، خٲلی یِم دیٖنِ اسلام کہِ محنت خٲطرٕ۔ اور تَمہِ کھۄتہٕ زیادٕ چھُس بہٕ ییٚمِس پننِس محترمس کریڈٹ دِوان، محترم شمس الدین صاحب۔ أمِس گٔے 30 ؤری الکُلیس منٛز کٲم کران۔ أمۍ چھُ تنخواہ تَمہِ وِزِ نِمُت، غالباً 300 رۄپیہِ اوسا تنخواہ نِوان، 400 اوسا نِوان، 1000 اوسا نِوان۔ اتھ معاملس منٛز ونہٕ بہٕ، یِم چھِ تتہِ پٮ۪ٹھ اسہِ رہبری کران، تتہِ پٮ۪ٹھ چھِ اسہِ یِم برونٛٹھ برونٛٹھ پکناوان۔ اگر سانہِ ذٔریعہٕ کانٛہہ خدمت گژھِ، تمیُک صدقہ جاریہ چھُ یِمن تہِ انشاءاللہ۔ اللہ تعالیٰ سٕنٛدِ اذنہٕ تہٕ فضلہٕ سۭتۍ رۄب کریو تۄہہِ سارنٕے کامیاب و کامران، یتھ مجمس تہِ دی کامیٲبی رۄبِ کائنات۔ تُہۍ آیوٕ یور، تُہۍ آیوٕ یور، تۄہہِ اوٚنوٕ یور تشریف، مختلف علاقہ جاتو پٮ۪ٹھ چھِ یتھ جایہِ موجود۔ مگر وۄنۍ چھُ اسہِ پنُن لگاو بڑاوُن قرآنِ کریٖمس۔ تِکیازِ امام شافعی صٲبن فرمو رحمۃ اللہ علیہ، فرمو، "كل العلوم سوى القرآن مشغلة إلا الحديث والفقه في الدين، العلم ما كان فيه حدثنا وما سوى ذاك وسواس الشياطين۔" امام شافعی چھُ فرماوان، "كل العلوم سوى القرآن مشغلة"، ییٚمہِ قرآنِ کریٖم کہِ علمہٕ ورٲے چھِ باقی علم، باقی علوم سٲری مشغلہ۔ بہٕ وَنہٕ نہٕ فوائدو روٚستُے چھِ فوائد چھِ، مگر قرآنِ کریٖمس یُس فٲیدٕ چھُ، سُہ چھُنہٕ باقین علومن کینٛہہ۔ بیٚیہِ چھِ اتھ سۭتۍ "إلا الحديث والفقه في الدين"۔ یتھ شریعتس اندر چھُ احادیث، یتھ شریعتس اندر چھُ تفقہ و فہم، یہِ چھُ انتہٲئی اہم۔ "العلم ما كان فيه حدثنا"، علم گوٚو سُے یتھ منٛز حدثنا آسہِ، حدثنا فلان ابن فلان۔ امام بخاری چھُ حدیث مبارک صحیح بخاری کتاب الایمانس اندر انان۔ امام بخاری چھُ حدیث انان، حدثنا عبید اللہ ابن سفیان۔ عبید اللہ چھُ استاد امام بخاری رحمۃ اللہ علیہ۔ یہِ أمۍ سُنٛد استاد چھُ ونان، مےٚ بوٗز پننِس استادس، ییٚمِس ناو اوس ابو سفیان۔ ابو سفیان چھُ ونان، مےٚ بوٗز پننِس استادس، ییٚمِس ناو اوس عکرمہ۔ عکرمہ چھُ ونان، مےٚ بوٗز پننِس استادس، ییٚمِس ناو اوس عبداللہ بن عمر۔ عبداللہ بن عمر چھُ فرماوان، مےٚ بوٗز پننِس استادس، ییٚمِس ناو اوس محمد رسول اللہ۔ یہِ ترتیب، یہِ روایت، یہِ سند چھِ وٲژمٕژ اَسہِ تامَتھ برابر۔ اللہ تعالیٰ سٕنٛدِ عزت تہٕ فضلہٕ سۭتۍ یِہوٚے چھُ حدیث، یِہوٚے چھُ دیٖن، یِہوٚے چھُ علم۔ اَمہِ علمہٕ خٲطرٕ چھِ سٲنۍ اساتذہ وٕنکیٚنَس محنت کران، اَسہِ تہِ چھِ محنت کرٕنۍ، مگر یِہٕنٛز محنت کھسہِ تیٚلہِ رَتھِ، ییٚلہِ أسۍ یِمن تعاوُن کرو، انشاءاللہ۔ کروکھا؟ محترم مشتاق صٲبن کوٚر اوٚتام اعلان، مگر أمۍ تھٲو ذمہٕ دٲری، بیٚیہِ کرو اعلان۔ بہٕ کرٕ تۄہہِ سارنٕے گُزٲرِش حض، بہٕ وَنہٕ نہٕ تۄہہِ کہِ تُہۍ کٔرِو باقین درسگاہن مدد۔ یَتھ درسگاہس کیٛاہ چھُ ناو؟ الحمدللہ، الحمدللہ، ناو تہِ چھُ انتہٲیی رُت۔ یَتھ درسگاہس چھُ نسبتٕے کٕمن کُن؟ محمد رسول اللہ۔ ییٚتہِ چھُ تٔمۍ سُنٛدُے منہج، تِہُنٛدُے طریٖقہٕ۔ ییٚتہِ چھُ سۄے تعلیٖم یِوان دِنہٕ، یۄس تعلیٖم دِژ یَتھ اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ تۄہہِ سارنٕے گُزٲرِش، یَتھ ادارس، یَتھ درسگاہس کرو مدد أسۍ انشاءاللہ۔ کرو سا؟ مدد تلس، کیٛاہ گوٚو شیخ، مدد گوٚوا تام؟ تعاوُن کیٛاہ گوٚو؟ یِمو ووٚن اوٚتام مشتاق صٲبن کہِ پٔتمہِ ؤریہِ چھِ ٲسمٕتۍ سٲنۍ محترم ییٚتہِ۔ تِم وقتہٕ چھُو تۄہہِ کٲفی کوٚرمُت ییٚتہِ، یہِ حض یہِ پننہِ جذباتن ہُنٛد، پننہِ لگاوُک، پننہِ محبتُک اظہار یتھ درسگاہس، یتھ قرآن و سنتس سۭتۍ۔ تہٕ از یِم تہِ مُسلمان تُہۍ یور آمٕتۍ چھِو، یہِ چیٖز یُس تُہۍ وٕنکیٚنس کٲنٛسہِ اگر چندٕ منٛز 100 رۄپیہِ کوٚڑ، أمِس ٲسۍ 500 چندس یا أمِس اوس 100ٕے چندس، أمِس روٗد نہٕ وۄنۍ چندس منٛز کِہیٖنۍ۔ کِہیٖنۍ روٗدُس نہٕ چندس منٛز۔ أمِس اوس 100 رۄپیہِ چندس، أمۍ تُل یِہوٚے تہٕ دیُتُن درسگاہس۔ درسگاہس منٛز ییٖتیٛاہ حفاظ نیرن، ییٖتیٛاہ یِمن طالبہِ علمن ہٕنٛدۍ ذٔریعہٕ دیٖنس خدمت گژھِ، صدقہ جاریہ چھُ تۄہہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح مسلم کتاب الجنائز، فرمووُکھ، ییٚمہِ ساتہٕ ییٚتہِ بنی آدم چھُ نیران، أمۍ سٕنٛز تمام عملہٕ چھُ منقطع گژھان، سوائے ترٛےٚ چیٖز۔ اکھ چھُ صدقۃ جاریہ، او علم ینتفع بہ، سُہ علم یُس امتس فٲیدٕ واتنایہِ، ییٚمہِ علمہٕ ذٔریعہٕ واتہِ امتس فٲیدٕ انشاءاللہ۔ یُتھ نہٕ تۄہہِ شک گژھِوٕ، تۄہہِ دِتِو 500، اتہِ روٗد 1000 اوس مےٚ، اتہِ روٗد 500۔ تُہنٛدٮ۪ن چندن کپٲرۍ کرِ برکت رۄبِ کائنات، تۄہہِ لگہِ نہٕ پاے۔ برکت چھا ضروٗرت؟ تیٚلہِ چھُ اَسہِ یتھ جایہِ جمع گژھُن۔ اکھ نفر ؤتھِن تھوٚد، اکھ نفر ؤتھِن تھوٚد، یُس پننہِ جذبُک تہٕ پننہِ محبتُک کرِ اظہار کہِ مےٚ حض گٔے انتہٲیی مسرت تہٕ شادمٲنی کہِ مےٚ کوٚر یتھ درسگاہس اندر آز پارٹسپیٹ۔ مےٚ وُچھ ییٚتہِ سانہِ ہمشیر نیران حفاظ حافظہ۔ اللہ تعالیٰ کٔرِن تِہنٛدِس حفظس تہٕ رٲچھ، تُہنٛدِس یور یِنس تہِ کٔرِن رٲچھ۔ اللہ تعالیٰ کَرِ تۄہہِ سارنٕے کامیاب و کامران۔ کُس چھُ اَسہِ منٛز تیار حض یُس یتھ درسگاہس مدد کرِ انشاءاللہ؟ کُس چھُ اَسہِ منٛز تیار؟ الحمدللہ، شاباش۔ کُس چھُ اَسہِ منٛز تیار؟ تیٚلہِ پکہٕ بہٕ بیٚیہِ برونٛٹھ، تیٚلہِ کرٕ بہٕ بیٚیہِ تھوڑا تۄہہِ سۭتۍ گفتگو۔ اَسہِ منٛز کُس چھُ تیار یُس یہِ وَنہِ کہِ میانہِ طرفہٕ گوٚو 1000، میانہِ طرفہٕ گٔے 2000، میانہِ طرفہٕ گٔے 5000، میانہِ طرفہٕ گٔے 10,000؟ شاباش، کُس حض چھُ اَسہِ منٛز تیار؟ الحمدللہ، الحمدللہ۔ کتہِ چھُ محترم سجاد صٲب؟ ماشاء اللہ، ماشاء اللہ، وۄتھ حض تھوٚد۔ یہِ چھُ اَسہِ محترم سجاد صٲب۔ اللہ تعالیٰ کٔرِن یِم حفاظت، رۄب کٔرِن یِمن خٲر عطا انشاءاللہ۔ یِمو دیُت درسگاہس۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدِس والدینس مغفرت۔ دَپان، مےٚ حض چھُ مول موج گُزریومُت۔ رۄبا، تِہنٛدٮ۪ن قبرن کر پُر نوٗری عطا۔ رۄبا، نوٗر کرُکھ عطا۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ قبرِ ہٕنٛدِ تنگی تہٕ سختی نِش نجات۔ محترم چھُ 10,000 رۄپیہِ دِوان، بیٚیہِ کُس چھُ اَسہِ؟ محترم عامر صٲب کُس چھُ اَسہِ؟ محترم عامر صٲب چھُ اَسہِ، الحمدللہ۔ یِمو دِتۍ 10,000، رۄب کٔرنَے آباد، رۄب کٔرنَے قبوٗل یہِ پننہِ دربار۔ یِم 10,000 دِتِو، یِہوٚے چھُ موجوٗد۔ اور دنیا میں کچھ لینا نہیں ہے۔ دُنیاہَس منٛز یِن اَسہِ قیامت کہِ دۄہ یِمے چیٖز۔ ییٚتہِ اوس اوٚتام مولوی صٲب اوس سوٗرٕ پران نمازِ منٛز۔ نمازِ منٛز اوس سوٗرٕ پران، فمن یعمل مثقال ذرة خیرا یرہ۔ یِمو پوٚر یہِ ٹُکرٕ ترٛیٚیہِ لٹہِ۔ یِمو پوٚر یہِ ٹُکرٕ ترٛیٚیہِ لٹہِ۔ یِہوٚے ذرس برابر اگر ژےٚ مدد کوٚرمُت آسی، خٲر کوٚرمُت آسی، یہِ چھُے چانہِ دربار منٛز، یہِ چھُے ژےٚ اللہ تعالیٰ سٕنٛدِس دربارس منٛز موجوٗد، چٲنِس نامہ اعمالس منٛز چھُ موجوٗد۔ یِمو محترمو دِتۍ 10,000، یِمو دِتۍ 10,000، اَسہِ کُس چھُ بیٚیہِ حض؟ شاباش، اَسہِ کُس چھُ بیٚیہِ یُس یہِ وَنہِ کہِ میانہِ طرفہٕ، شاباش، اَسہِ کُس چھُ بیٚیہِ حض یُس یہِ وَنہِ کہِ میانہِ طرفہٕ چھِ بیٚیہِ تہِ رقم؟ الحمدللہ، الحمدللہ، محترم چھِ اَسہِ، لیکھ حض ناو محترم مشتاق صٲب۔ ناو کیٛاہ چھُ تۄہہِ حض؟ فردوس احمد نجار، فردوس احمد نجار صٲب 2000 رۄپیہِ، الحمدللہ۔ وُنہِ چھُ اَسہِ، مےٚ گژھِ اکھ گژھُن برابر، کم سے کم گژھِ اکھ گژھُن برابر، تِکیازِ محترم مشتاق صٲبن ووٚن نا، دوٚپُن پٔتمہِ لٹن گوٚو یوٗتاہ تہٕ وۄنۍ گژھِ اکھ گژھُن انشاءاللہ، تِکیازِ أسۍ چھِ شاگرد۔ یہِ حظ یہِ بیٚیہِ کُس چھُ اَسہِ یتھ منٛز، یتھ مجمس منٛز یُس یہِ وَنہِ کہِ میانہِ طرفہٕ چھُ یوٗتاہ رقم؟ شاباش، یپٲرۍ حظ چھِ پٔتۍ کِنۍ اَسہِ۔ ؤتھِو تُہۍ محترم تھوٚد حظ۔ کیٛاہ حظ؟ 1000 رۄپیہِ لیکھ حظ ناو محترم۔ الحمدللہ۔ محمد اشرف، تُہۍ دِیِو ہفتہٕ گٔژھِتھ، کانٛہہ حرج چھُنہٕ، رٮ۪تھ گٔژھِتھ، کانٛہہ حرج نہٕ۔ تۄہہِ کرِ اللہ تعالیٰ برکت انشاءاللہ۔ نیک کامہِ ہُنٛد ارادٕ کٔرِو، اللہ تعالیٰ کٔرِو خٲر انشاءاللہ۔ اہن حظ محترم۔ کیٛاہ حظ؟ مگر تانترے گژھن زیادَے دِنۍ۔ مظفر احمد تانترے صٲب، مظفر احمد تانترے صٲب لیکھن 5000۔ ییٚلہِ مظفر احمد تانترے صٲبن 5000 گٔے، تیٚلہِ چھِ ارشاد صٲبن تہِ 5000۔ لیکھ حظ۔ ماشاء اللہ، لیکھ حظ ناو محترم۔ ییٚمہِ سۭتۍ گٔے 10,000، اللہ تعالیٰ کٔرِنَے قبوٗل یہِ پننہِ دربار۔ رۄب، یِم تہِ حاجت چھُ، رۄب کٔرِنو تِم سٲری روا۔ اللہ تعالیٰ کٔرِنو تۄہہِ قرآنِ کریٖمُک محبت عطا، اَمِچ عظمت، اَمِچ فضیلت۔ کیٛاہ حظ چھُ أمِس ناو؟ عبدالسلام بٹ صٲبن دِتۍ 10,000، اللہ تعالیٰ کٔرِنَس یہِ قبوٗل پننہِ دربار۔ الحمدللہ۔ یا لیکھ حظ یپٲرۍ ناو محترم مشتاق صٲب، وۄتھ حظ ژٕ تھوٚد، تھوٚد وۄتھ حظ ژٕ۔ کیٛاہ حظ؟ اکھ، مےٚ ووٚن نا تانترے پکن برونٛٹھ انشاءاللہ۔ وَن حظ ژٕ ناو۔ محمد اسماعیل لون صٲب لیکھ حظ۔ محمد اسماعیل لون صٲب، اللہ تعالیٰ کٔرِنَس قبوٗل پننہِ دربار۔ منظور احمد تانترے صٲب 10,000، الحمدللہ، الحمدللہ۔ اللہ تعالیٰ کٔرِنو یہِ پننہِ دربار قبوٗل حظ، اللہ تعالیٰ کٔرِنو پننہِ دربار قبوٗل۔ محمد اسماعیل لون صٲب 2,000 رۄپیہِ۔ بیٚیہِ چھِ اَسہِ ہُم 10,000 حظ، لیکھ حظ مشتاق صٲب، 10,000 لیکھو وۄنۍ۔ 10,000 رۄپیہِ، ماشاء اللہ۔ بیٚیہِ کُس چھُ اَسہِ حظ؟ الحمدللہ، خٲر وٲلۍ، مدد کرن وٲلۍ، انشاءاللہ۔ 5,000 لیکھ حظ اَسہِ محترم پنٕنۍ۔ مدثر احمد شاہ 5,000، الحمدللہ، اللہ تعالیٰ کٔرِنَس قبوٗل یہِ پننہِ دربار۔ رۄب کٔرِن تۄہہِ سارنٕے خٲر عطا۔ یہِ چھُ قرآنِ کریٖمُک محبت اَسہِ، یِہوٚے قرآنِ کریٖم چھُ اَسہِ جوڑان انشاءاللہ۔ یِہوٚے قرآنِ کریٖم جوڑِ اَسہِ قیامت کہِ دۄہ اللہ تعالیٰ سٕنٛدِ اذنہٕ تہٕ فضلہٕ سۭتۍ۔ محمد یوسف چھُ دِوان 5,000 اَسہِ یَتھ درسگاہَس۔ اللہ تعالیٰ کٔرِنَس قبوٗل پننہِ دربار، رۄب کٔرِنَس قبوٗل یہِ پننہِ دربار۔ یِم تہِ یَتھ سۭتۍ محنت چھِ کران، قدمے قلمے سخنے درہمے، اللہ تعالیٰ کٔرِنَکھ یہِ قبوٗل پننہِ دربار۔ اَسہِ کُس چھُ؟ علی محمد تانترے صٲب 1,000 رۄپیہِ۔ علی محمد تانترے صٲب لیکھٕ 1,000۔ الحمدللہ، الحمدللہ، الحمدللہ۔ اعجاز احمد لون صٲب چھُ لیکھان 1,000۔ الحمدللہ، اللہ تعالیٰ کٔرِنَکھ قبوٗل یہِ پننہِ دربار۔ رۄب کٔرِنَکھ قبوٗل یہِ پننہِ دربار۔ یِہوٚے چھُ صدقہ جاریہ۔ یہِ دی تۄہہِ تَمہِ وِزِ فٲیدٕ، ییٚلہِ سٲری آسن فٲیدَسٕے پیاران۔ اللہ تعالیٰ کٔرِنو اَمیُک فٲیدٕ عطا۔ منظور احمد شاہ۔ محمد منصور بٹ صٲب لیکھس 5,000۔ الحمدللہ۔ 1,000 رۄپیہِ۔ کیٛاہ چھُ ناو حظ؟ شوکت احمد گنایی صٲب چھُ دِوان 1,000۔ یہِ چھا تۄہہِ بچہٕ حظ؟ اللہ تعالیٰ بنٲیِن أمِس بچس چانٮ۪ن چشمن ہُنٛد گاش انشاءاللہ۔ رۄب بنٲیِنس چانٮ۪ن چشمن ہُنٛد شہجار۔ اللہ تعالیٰ کٔرِنس قبوٗل پننہِ دربار۔ رۄب کٔرِن تۄہہِ تہِ یہِ قبوٗل۔ أمِس تہِ دیٖزیو قرآنِ مجیدٕچ تعلیٖم اور یِم تہِ نیرن حفاظ انشاءاللہ۔ یِم تہِ نیرن۔ قرآنِ کریٖم چھِ انتہٲیی آسان کتاب۔ ییٚتہِ چھُ قرآنِ مجیٖد نِش دوٗرنُک سبب اکھ یہِ تہِ۔ لیکھ حظ محترم بشیر احمد۔ سبزار احمد، 1,000 رۄپیہِ۔ الحمدللہ، الحمدللہ۔ وُنہِ چھِ فی الحال مےٚ بُزرگٕے پکان برونٛٹھ، نوجوان چھُنہٕ کانٛہہ تُلان اَتھٕ تھوٚد۔ ییٚتہِ چھا واریاہ؟ الحمدللہ، نہ کرن مدد انشاءاللہ، یِم کرن مدد حظ۔ الحمدللہ، الحمدللہ۔ یِمن چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دیُن، یِم چھِ رۄب سٕنٛدِ خوشنوٗدی خٲطرٕ دِوان، رۄب سٕنٛدِ رضا خٲطرٕ دِوان۔ اللہ تعالیٰ کَرِ یہِ قبوٗل پننہِ دربار۔ بیٚیہِ کُس چھُ اَسہِ؟ بیٚیہِ کُس چھُ اَسہِ یُس یِوان؟ لیکھ حظ۔ غلام حسن تانترے۔ غلام حسن تانترے صٲب کم چھِ؟ ماشاء اللہ، تبارک اللہ، ماشاء اللہ، ماشاء اللہ۔ وَن حظ ژٕ محترم۔ 5,000 لیکھ حظ ییٚمہِ سُنٛد۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ مےٚ باسان، مےٚ چھُ یہِ دوٚیِم پروگرام دیُن نا۔ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے خٲر عطا، انشاءاللہ رب کٔرِو تۄہہِ سارنٕے کامیٲبی عطا۔ محمد یوسف ریشی صٲب، محمد یوسف ریشی صٲب لیکھ حظ 2,000۔ ماشاء اللہ، ماشاء اللہ۔ بیٚیہِ کُس چھُ اَسہِ حظ؟ بیٚیہِ کُس چھُ اَسہِ یُس یَتھ درسگاہَس مدد کَرِ؟ یُس یَتھ درسگاہَس مدد کَرِ، بیٚیہِ کُس چھُ اَسہِ؟ الحمدللہ۔ الحمدللہ، یِمن حض کٔرۍزِ تانٛترٮ۪ن الگ حساب۔ ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے قبوٗل حض۔ کیٛاہ حض؟ ناو کیٛاہ چھُس؟ محمد طاہر۔ الحمدللہ، الحمدللہ، الحمدللہ۔ لیکھ حض محمد طاہر صٲب 5000۔ نہ، وۄنۍ چھِ سٲری یِمے دِوان، وۄنۍ چھُنہٕ لیکھُن۔ آ، ماشاء اللہ تبارک اللہ۔ بیٚیہِ چھِ اَسہِ کانٛہہ یَتھ مجمس منٛز یُس اَسہِ یَتھ درسگاہَس مدد کَرِ انشاءاللہ؟ بہٕ وَنہٕ ہا تۄہہِ اَکھ چیٖز، تۄہہِ کۭژاہ خوشی چھِ آز کہِ ییٚمہِ درسگاہ منٛز درٛایہِ نَو حافظہ۔ خوشی چھا؟ اگر بہٕ چھُس دَپان تۄہہِ چھُ خوشی، الحمدللہ، أسۍ چھِ اَمیُک اعتراف کران، مگر انتہٲیی زیادٕ خوشی چھِ مےٚ بحیثیت ذمہٕ دار، بحیثیت اُستاد تہِ، بحیثیت شاگرد تہِ، میانٮ۪ن یِمن عزیزن تہٕ رفیٖقن سان چھِ اَسہِ انتہٲیی زیادٕ مسرت۔ یِژھ اَسہِ راتھ مسرت گٔے مرکز ابن مسعود تحفیظ القرآنس اندر کہِ تَتہِ درٛاے بچہِ حفاظ، یِتھے پٲٹھۍ گٔے مےٚ یَتھ درسگاہس منٛز انتہٲیی خوشی کہِ ییٚتہِ درٛاے سانہِ ہمشیر حافظہ انشاءاللہ۔ یِمے کرن ییٚمہِ معاشرُک اصلاح تہِ کرن یِمے۔ سانٮ۪ن ماجن کورٮ۪ن کرن گایڈ تہِ یِمے، تربیت تہِ کرنکھ یِمے انشاءاللہ۔ اللہ تعالیٰ کرِ یِمن تہِ خٲر عطا، یِمن بنایہِ حافظہ سۭتۍ سۭتۍ عالمہ تہِ ربِ کائنات۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیٲبی تہٕ کامرٲنی عطا۔ بیٚیہِ چھِ اَسہِ کانٛہہ فرد یُس یہِ وَنہِ کہِ میانہِ طرفہٕ چھُ 1000، 10,000، 5000؟ بیٚیہِ چھِ اَسہِ کانٛہہ یُس یہِ وَنہِ کہِ میانہِ طرفہٕ چھُ 1000، 5000، 2000؟ ییٚمِس یوٗتاہ خۄش گژھِ، ییٚمِس یوٗتاہ طاقت آسہِ۔ ماشاء اللہ تبارک اللہ۔ بیٚیہِ چھا کانٛہہ؟ چلو مشتاق صٲب تھاوَن تشریٖف، اللہ تعالیٰ کرِ خٲر عطا انشاءاللہ۔ ارشد حسین بٹ 1000 رۄپیہِ۔ ارشد حسین بٹ صٲب چھُ دِوان 1000 رۄپیہِ، اللہ تعالیٰ کرِ یِمن یہِ قبوٗل انشاءاللہ۔ رب ثناء اللہ بٹ صٲب چھُ دِوان 1000۔ ثناء اللہ بٹ صٲب چھُ دِوان 1000۔ اللہ تعالیٰ کَرِ تۄہہِ سارنٕے کامیٲبی تہٕ کامرٲنی عطا۔ بیٚیہِ کَرٕ بہٕ دُعا، یِم زَن مےٚ یِم عزیٖز، یِمو نہٕ مےٚ اَتھٕ تھوٚد تُل کینٛہہ، مےٚ چھِ خبر اَصٕل وجہ کیٛاہ تہٕ اَصٕل حقیٖقت کیٛاہ چھُ۔ رۄبَس کَرٕ بہٕ زارٕ پار، رۄبا، یِم چھِ چٲنِس روزگارَس پرٛاران۔ پروردگارا، یُس تہِ بے روزگار چھُ، رۄبا، حلال کار کَرُکھ عطا۔ رۄبا، رُت روزگار کَرُکھ عطا۔ یَتھ مجمس کر روزگار عطا۔ رۄبا، یُس یَتھ منٛز مٔزوٗر پیش، پروردگارا، مٔزوٗرۍ کَرُکھ برکت۔ رۄبا، مٔزوٗرۍ کَرُکھ برکت۔ تٲجِر چھِ واریاہ، تجارتن کَرُکھ برکت۔ مُلٲزِم تہِ آسن، رۄبا، تِمن تہِ کر برکت۔ گویا أسۍ بڑاوو پنُن تعلق انشاءاللہ، وعدٕ کرو آز، پنُن تعلق بڑاوو أسۍ قرآن مجیدس سۭتۍ۔ اللہ تعالیٰ کر تۄہہِ سارنٕے عزت عطا، رۄب کر تۄہہِ سارنٕے کامیٲبی تہٕ کامرٲنی عطا۔ بہٕ وَنہٕ تۄہہِ قرآن مجیدٕکۍ زٕ مقصد، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام انشاءاللہ۔ گۄڈٕنیُک مقصد یُس قرآن مجیدُک چھُ، قرآن مجید چھُ لوٗکن ہٕنٛدٮ۪ن عقایدن کران اصلاح۔ وۄنۍ کوٗتاہ چھُ ضروٗری، وۄنۍ کوٗتاہ چھُ ضروٗری یہِ قرآن؟ قرآن مجیدس سۭتۍ بڑٲیِو پنُن تعلق۔ لوٗکن ہٕنٛدۍ عقاید اگر کانٛہہ درست چھُ کران، سُہ چھُ قرآن، سُہ چھُ قرآن مجید کران۔ اور یہِ چھُ یِمو تمام شرکیاتو نِش، تمام خرافاتو نِش، تمام بدعاتو نِش پاک کران یِہوٚے قرآن۔ نمبر 2، امہِ سۭتۍ چھِ سانہِ عبادتہٕ درست گژھان۔ یِم أسۍ عبادت کران چھِ، تِم عبادتہٕ چھِ ییٚمہِ قرآن مجید گژھان درست۔ اللہ تعالیٰ دِیِن اَسہِ قرآن مجید پرنُک توفیق۔ امہِ سۭتۍ چھُ قرآن مجید پرنہٕ سۭتۍ سٲنۍ اخلاق، سون کردار، سون تزکیہ نفس چھُ امہِ قرآن سۭتۍ گژھان۔ آز کرو وعدٕ انشاءاللہ، یتھ چھُ رٮ۪تھ یِنہٕ وول، یتھ رٮ۪تس ناو چھُ، کیٛاہ چھُس ناو؟ أڑۍ چھِ ونان ماہِ مبارک، واقعی چھُ برکت تہِ اتھ منٛز۔ أڑۍ چھِ ونان ماہِ صیام، سُہ تہِ چھُ اتھ منٛز صیام تہِ۔ بہٕ ونہٕ کہِ یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اسہِ 11 رٮ۪تھ وٲلۍ پرٛاران۔ پرٛاران وٲتیا کِنہٕ نہ؟ یتھ مجمس منٛز گژھن اکھ کھڑا، اکھ گژھن یتھ مجمس منٛز کھڑا، یُس یہِ ونہِ، مولوی صٲب، مےٚ نہ حض چھُنہٕ پٔتمٮ۪ن 11 رٮ۪تن منٛز اکھ کوتٲہی تہِ گٔمٕژ۔ گٔژھِو حض اکھ کھڑا۔ یُس یہِ ونہِ، مےٚ چھُنہٕ پٔتمٮ۪ن 11 رٮ۪تن منٛز اکھ کوتٲہی تہِ گٔمٕژ، اکھ غلطی تہِ گٔمٕژ، چھا کانٛہہ؟ أسۍ چھِ سٲری خطا کار۔ کُنہِ ساتن گوٚو میانہِ زیٚوِ اَپُز، کُنہِ ساتن کٔر مےٚ غیبت، کُنہِ ساتن کٔر مےٚ چُغل خوری، کُنہِ ساتن کوٚر میانیو اَتھو غلط، کُنہِ ساتن کوٚر میانیو چشمو غلط، کُنہِ ساتن پٔکۍ میٲنۍ کھۄر غلط کامٮ۪ن کُن۔ رۄبا، أسۍ چھِ چانہِ دربار کران زارٕ پار۔ پروردگارا، اَسہِ چھِ چٲنِس رحمتس پٮ۪ٹھ نظر۔ رۄبا، اَسہِ چھِ چٲنِس رحمتس پٮ۪ٹھ نظر۔ رۄب فرماوان، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ لا تقنطوا من رحمة الله۔ یا رسول اللہ صلی اللہ علیہ وسلم، میانٮ۪ن بندن ؤنِو تُہۍ، یِمو تہِ پننٮ۪ن نفسن پٮ۪ٹھ اسراف کوٚر، زیادتی کٔر، یُتھ نہٕ رۄب سٕنٛدِ رحمت نِش نا اُمید گٔژھِو۔ نظر کتھ پٮ۪ٹھ چھِ اَسہِ؟ نظر چھِ اَسہِ رۄب سٕنٛدِس کریم آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس رحیم آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس سمیع آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس بصیر آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس غفور آسنس پٮ۪ٹھ، نظر چھِ اَسہِ رۄب سٕنٛدِس رحیم آسنس پٮ۪ٹھ۔ رۄب فرماوان، اگر کٲنٛسہِ مُسلمانس، کٲنٛسہِ میٲنِس عزیزس کۭتۍ گۄناہ تہِ آسن، ؤلِو یِیِو سٲری اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ رۄب چھُ فرماوان، ان اللہ یغفر الذنوب جمیعا، اللہ تعالیٰ چھُ سانٮ۪ن تمام گۄناہن کران مغفرت۔ رۄبس کرو دعا، پروردگارا، گۄناہ چھِ اَسہِ، أسۍ چھِ پننہِ گۄنہُک کران اعتراف، أسۍ چھِ پننہِ جُرمُک کران اعتراف، مگر رۄبا، ژٕ چھُکھ نا بخشن وول رۄب، ژٕ چھُکھ نا پننٮ۪ن بندن پٮ۪ٹھ رفیق رۄب، رۄبا، ژٕ چھُکھ نا پننٮ۪ن بندن پٮ۪ٹھ شفیق رۄب۔ پروردگارا، اَسہِ یُتھ بندٕ پزِ بنُن، تہِ چھِنہٕ أسۍ ہٮ۪کان بٔنِتھ۔ اَسہِ چھِ ایٖمانس اندر کمزوری، اَسہِ چھِ اخلاقن اندر کمزوری۔ پروردگارا، سانٮ۪ن تمام گۄناہن کر مغفرت۔ رۄبا، سانٮ۪ن تمام گۄناہن کر مغفرت۔ پروردگارا، دعا چھُسے کران، یِمو میانیو، یِمو بزرگو تہٕ عزیزو یتھ درسگاہ محمدیس مدد کوٚرُے، تعاوُن کوٚرُے، رۄبا، یِمن کر رزقس اندر وسعت عطا۔ رۄبا، یِمن کر رزقس اندر وسعت عطا، یِمن کر رزقس اندر خٲرٕے خٲر عطا۔ رۄبا، یِمن نہٕ وُنہِ دِنُک شوق چھُکھ، مگر طاقت چھُکھ نہٕ کینٛہہ، استطاعت چھکھ نہٕ کینٛہہ۔ پروردگارا، گژھکھ نا یتھ جماعتس پٮ۪ٹھ مہربان۔ رۄبا، گژھکھ نا یتھ جماعتس پٮ۪ٹھ مہربان۔ پروردگارا، تمام میانٮ۪ن یِمن عزیزن سوز رُت روزگار۔ پروردگارا، رُت روزگار کرُکھ عطا، حلال کار کرُکھ عطا۔ رۄبا، یِمن کار سوزُتھ، تِمن دِ حلال طریقہٕ کار کرنُک توفیق۔ رۄبا، یِم مُلٲزِم، رۄبا، تِمن کر برکت۔ رۄبا، نرِ مزوٗرن کر برکت۔ پروردگارا، واریاہ چھِ بیمار، تِمن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز چھِ بیمار، رۄبا، تِمن شفا۔ مستوراتن اندر بیمار، تِمن شفا۔ بچن منٛز چھِ بیمار، رۄبا، تِمن کر شفا۔ پروردگارا، یتھ مجمس منٛز یُس بیمار، تٔمِس تہِ کر شفا۔ پروردگارا، یتھ مجمس منٛز یُس بیمار، تٔمِس کر شفا۔ عرشِ مجید کہِ رحمان، اولاد چھِ دِتمٕتۍ اڑٮ۪ن، مگر اڑٮ۪ن نہٕ کینٛہہ۔ پروردگارا، یِمن اولاد سوٗزمٕتۍ چھِ، بناوکھ نا تِہنٛدۍ اولاد نیک تہٕ فرمانبردار۔ رۄبا، تِہنٛدۍ اولاد بناوکھ صالح تہٕ فرمانبردار۔ پروردگارا، یِمن نہٕ وُنہِ ژےٚ یہِ نعمت چھے عطا کٔرمٕژ، تِم چھِ چٲنسٕے نعمتس پیاران۔ رۄبا، تِم چھِ نہٕ دٔچھُن کھووُر گژھان کینٛہہ۔ رۄبا، تِم چھِ نہٕ دٔچھُن کھووُر ڈلان کینٛہہ۔ تِمن چھِ پَے، اگر وہاب کانٛہہ چھُ، سُہ چھُ وحدہ لا شریک۔ رۄبا، ژٕے چھُکھ وہاب، ژٕے چھُکھ اولاد عطا کرن وول۔ رۄبا، یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ رۄبا، رٕتۍ اولاد کرُکھ عطا، نیک اولاد کرُکھ عطا۔ رۄبا، یِمن کورِ سوزمٕتۍ، تِمن کر اولاد نرینہ عطا۔ رۄبا، یِمن لڑکہٕ چھِ سوزمٕتۍ، تِمن کر کورِ تہِ عطا۔ پروردگارا، یتھ مجمس کر حفاظت، یتھ مجمس منٛز یُس مقروض تہٕ قرض دار، پروردگارا، تِہنٛدٮ۪ن قرضن کر نکھوُت۔ رۄبا، تِہنٛدٮ۪ن قرضن کر نکھوُت۔ یتھ پوٗرٕ علاقس کر حفاظت، یتھ مجمس کر حفاظت۔ پروردگارا، یِم تہِ یتھ مجمس منٛز سفید ریش وٲلۍ بُزرگ، اسہِ لۄکچن لۄکچن دِ یِہٕنٛز قدر کرنُک توفیق، یِہُنٛد احترام کرنُک توفیق۔ پروردگارا، اسہِ بناو پانہٕ ؤنۍ نمتہٕ ماز۔ رۄبا، اسہِ بناو پانہٕ ؤنۍ نمتہٕ ماز۔ رۄبا، اسہِ کر اتحاد عطا۔ پروردگارا، اکھ أکۍ سُنٛد محبت کر عطا، اکھ أکۍ سُنٛد خٲر کر عطا۔ اے عرشِ مجید کہِ رحمان، یتھ سٲرسٕے مجمس کر حفاظت۔ پروردگارا، سٲرسٕے مجمس کر حفاظت۔ تُہۍ ٲسِو اوٚتانی بوزان، اسہِ چھُ پنُن محترم و مکرم وٕنکیٚنس مصائبن اندر، پریشٲنین اندر۔ پروردگارا، تٔمِس ژلراو تِم مصیبت۔ رۄبا، تٔمِس ژلراو تِم پریشٲنی۔ رۄبا، تٔمِس ژلراو تِم غم۔ پروردگارا، سُہ کرناوُن ملاقات۔ پروردگارا، تِم کرناوُکھ ملاقات پننٮ۪ن گرِکٮ۪ن سۭتۍ، اسہِ سۭتۍ، یتھ مجمس سۭتۍ۔ اللہ تعالیٰ کٔرنکھ جلدی جلدی کامیٲبی عطا، کامرٲنی کٔرنکھ عطا رب کائنات۔ یتھ مجمس، یتھ منٛز یِم تہِ ذمہٕ دار بِہِتھ چھِ، اللہ تعالیٰ کٔرِن یِمن تہِ خٲر عطا۔ یِمو ییٚمہِ اجتماع خٲطرٕ، یِمو ییٚمہِ پروگرام خٲطرٕ محنت کٔر، کوٗشش کٔر، تگ و دو کٔر، پروردگارا، تتھ محنتس کرُکھ نعم البدل عطا۔ یۄس انتظامیہ مسجد چھِ، بیٚیہِ بالخصوص امام مسجد، اللہ تعالیٰ کٔرِن سٲنِس امام صٲبس تہِ حفاظت، پروردگار کٔرِن أمِس تہِ حفاظت، أمۍ سٕنٛدِس اہل و عیالس کٔرِن حفاظت، یِم تہِ یتھ انتظامیس منٛز یا یِم تہِ ییٚتِکۍ بُزرگ چھِ، رۄب کٔرِن یِمن تہِ حفاظت، پروردگار کٔرِنو تۄہہِ سارنٕے خٲر عطا۔ اگر رۄبن یوٚژھ انشاءاللہ بیٚیہِ آسہِ کُنہِ ساتن اَسہِ موقعہٕ، اگر رب کائناتن زندگی دِژ، بیٚیہِ کرو انشاءاللہ کُنہِ ساتن ملاقات۔ یتھ چھُ ماہ مبارک یِنہٕ وول، صیام تہِ تھاوو، روزٕ تہِ تھاوو، بیٚیہِ کرو قیام تہِ انشاءاللہ۔ کروا؟ شب ٲسِو تُہۍ کران، کران چھِوا؟ انشاءاللہ شبن منٛز ٲسۍزیو قیام کران کثرت سان، شبن منٛز ٲسۍزیو قیام کران کثرت سان۔ یہِ وازٕچ محفل، یہِ واز خوٲنی وغیرہ، امہِ نِش کرو پرہیزٕے۔ راتس روزو قیام کران، راتس پرو نماز، قرآن بوزو، بوزناوو، تٔتھۍ منٛز چھُ سانہِ خٲطرٕ خٲر۔ اور یِہوٚے چھِ وراثت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ وآخر دعوانا۔ دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔